نزہت المجالس چھِ اکھ مشہوٗر و معروٗف أکۍ عالمن کِتاب لیٖچھمٕژ، عربی زبٲنۍ اندر چھِ کِتاب۔ تتھ منٛز چھُ تِمو اکھ عجیٖب و غریٖب واقعہ لیوٗکھمُت۔ اکھ مجوٗسی اوس۔ مجوٗسی چھُ سُہ قوم آسان یِم نارس پرستش کران۔ تِمو چھُ نار آسان ؤرِیو کینٛژو پٮ۪ٹھ زولمُت، تِم چھِ تٔتھۍ نارس آسان پرستش کران۔ أسۍ چھِ خالقِ حقیٖقی رب العزتس پرستش کران، عبادت کران، مگر تِمن چھُ تصور کہِ سون معبوٗدِ برحق چھُ یِہوٚے نار، تِم چھِ أتھۍ آسان پرستش کران۔ ماہِ رمضان آو اکہِ پھِرِ، یُس یہِ مول چھُ، یہِ چھُ آگ پرست، نیٚچوٗ تہِ چھُ آگ پرست۔ رمضان آو، مُسلمانن آو وننہٕ کہِ پنُن ٲس کٔرِو بنٛد کھٮ۪ن چٮ۪ن باپتھ، جنسی تعلقاتو نِش کھٔسِو پتھ۔ صُبحن اختتامی سحری پٮ۪ٹھ آفتاب لوسنس تام یِم چھِ کینٛہہ گھنٹہٕ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٔرِو یِم چیٖز، یہِ ہسا کنٹرول۔ تُہنٛدِ خٲطرٕ چھُنہٕ کھیوٚن چیوٚن حرام کینٛہہ، مگر یتھ پہرس بٔچِو۔ گرٕ واجنہِ ہُنٛد جنسی تعلق، یہِ چھُنہٕ ناجٲیز کینٛہہ، مگر یتھ پہرس بٔچِو۔ بس اللہ کی رضا کے لیے پیچھے آیو۔ مُسلمانن چھُ قانوٗن یہِ۔ ییٚمہِ ساتہٕ ماہِ مُبارک آو، مُسلمان چھُ روزدر روٗزِتھ اللہ کی رضا کے لیے۔ مجوٗسین چھُنہٕ روزن ہُنٛد حُکم کینٛہہ۔ دپان أمِس آگ پرست سُنٛد نیٚچوٗ درٛاو بازرٕ، أمۍ حظ لوٚگ نشہٕ کرُن۔ مٲلِس پیٚیہِ نظر، أمۍ بُلوو یہِ پنُن اولاد، دوٚپنس، "گوٚبرا، ژےٚ پزی نہٕ یہِ کٲم کرٕنۍ۔" اولاد چھُ ونان، "نہ حظ، مےٚ کیٛاہ مسلہٕ چھُ؟" دوٚپنس، "ژےٚ چھُے نہٕ مسلہٕ، مگر مسلہٕ چھُ مُسلمانن۔ یِمن گژھِ دِلہٕ آزٲری، یِمن چھُ اللہ تعالیٰ سُنٛد قانوٗن، یِمن چھُ پننِس ٲخری رحمت کِس پیغمبر محمد عربی علیہ الصلوۃ والسلام ہُنٛد قانوٗن کہِ یتھ رٮ۪تس روٗزِو، یتھ مخصوٗص ٹایمس فاقہٕ کشی ہٕنٛز زندگی کٔرِو بسر۔ لہذا ییٚلہِ ژٕ کھٮ۪کھ چٮ۪کھ، یِمن گژھِ دِلہٕ آزٲری، ژےٚ پزی نہٕ یہِ کٲم کرٕنۍ۔" سُہ تہِ اوس سمجھدار بچہِ، تٔمۍ سمجھ مٲلۍ سٕنٛز نصیحت۔ أمۍ مٲلۍ کوٚر مُسلمانن ہٕنٛدٮ۪ن روزن احترام کہِ بچس ووٚنُن، "یہِ ما کھےٚ، یہِ ما چےٚ۔" بچہِ بچو أمۍ نِش، أمۍ کوٚر کھیوٚن چیوٚن بنٛد۔ ییٚمہِ ساتہٕ أمِس مجوٗسیس آگ پرستس مرنُک موقعہٕ چھُ واتان، یہِ حظ موٗد۔ لُکو دوٚپ، بٹہٕ موٗد، کٲفِر موٗد، یہِ نیوٗکھ آورِنۍ پٮ۪ٹھ تہٕ زولُکھ۔ لیکن اہل اللہ ٲسۍ تَمہِ ساتہٕ تہِ کینٛہہ موٗجوٗد۔ أکۍ بُزرگن وٕچھ خوابس اندر یِہوٚے مجوٗسی۔ أمۍ وٕچھُکھ یہِ ہسا جنتہٕ کٮ۪ن باغاتن اندر بڑٕ سٲر کران۔ أمِس عالمس، أمِس بُزرگس گوٚو خوابس اندر تعجب۔ دوٚپنس، "ژٕ کتہِ سٲنِس جنتس؟ اتھ جنتس اژِ سُہ، ییٚمِس ایمان آسہِ، یُس خالصتاً أکِس رۄب سٕنٛز عبادت تہٕ بندگی کران آسہِ۔ ژٕ چھُکھ آگس، یہِ ہسا نارس اوسُکھ ژٕ پرستش کران، اور کوٚت؟" دوٚپنس، "واقعہ چھُ یِہوٚے کہِ بہٕ اوسُس آگ پرست، بہٕ اوسُس کٲفِر تہٕ بے دیٖن۔ لیکن یُس ماہِ رمضان پٔتِم آو، تَمہِ کِس احترامس منٛز رُکو مےٚ پنُن اولاد کھٮ۪نہٕ نِش تہٕ چٮ۪نہٕ نِش، تاکہِ مُسلمانن گژھِ نہٕ دِل آزٲری گژھٕنۍ۔ میٲنِس پروردگارس آیہِ یِہوٚے ادا میٲنۍ پسند۔ ژےٚ کوٚرتھا میٲنِس رمضانس احترام؟ ژےٚ کوٚرتھا میٲنِس عظیٖم رٮ۪تس احترام؟ ژےٚ کوٚرتھا میٲنِس زمانس احترام؟ ییٚلہِ ژےٚ کُفرس منٛز تہِ میٲنِس زمانس توٚگُے احترام کرُن، بوقتِ موت کوٚر اللہ پاکن میانہِ زیوِ پٮ۪ٹھ پانے کلمہٕ جٲری۔ یہِ وٕچھ نہٕ میانیو اولادو، مگر رحمتہٕ کیو فرشتو وٕچھ یہِ چیٖز سپدان۔ یِہوٚے وجہ کہِ ییٚمہِ ساتہٕ بہٕ موٗدُس، بہٕ موٗدُس کلمس پٮ۪ٹھ۔ اللہ تعالیٰ ہس آیہِ ہُہ ادا میٲنۍ پسند۔ لُکو نیوٗس بہٕ زالنہٕ خٲطرٕ، تِمو وٕچھ میون نیٚبرِم دُنیا، لیکن میون یُس أنٛدرِم دُنیا اوس، سُہ وٕچھ میٲنۍ پروردگارن۔ یِہوٚے وجہ چھُ کہِ بہٕ چھُس کتہِ نژان وٕنکیٚس۔ ییٚلہِ اللہ پاک یوٗتاہ مستغنی بے نیاز، الصمد القادر المقتدر، اللہ تعالیٰ ہس تٔج أکِس آگ پرستس، نار پرستس تٔجِن مغفرت کرٕنۍ۔ مُسلمان قوم چھُ وٕنکیٚس موٗجوٗد، وراثتن چھُ ایمان، وراثتن چھُ اسلام میلیومُت، لیکن ماہِ مُبارک چھُ واتان، أسۍ چھِنہٕ ماہِ مُبارکس سۄ قدر ہٮ۪کان کٔرِتھ کینٛہہ، یۄس قدر کٔمۍ کٔر؟ ہُمۍ آگ پرست انسان۔ أمۍ سٕے شخصس متعلق فرمٲو رسول رحمت علیہ الصلوۃ والسلام، بد نصیب تہٕ نابکار تہٕ نالایق سُہ مُسلمان، ییٚمِس ماہِ رمضان مہمان بٔنِتھ آو، مگر مُسلمانن کٔر نہٕ أمِس میزبٲنی کینٛہہ۔ یہِ ماہِ مُبارک درٛاو بڑٕ مایوس بٔنِتھ۔ بہٕ آیوس أمِس نوجوان سٕنٛدِ خٲطرٕ مغفرت ہٮ۪تھ، مگر یہِ کمبخت چھُنہٕ مغفرت رٹنہٕ خٲطرٕ تیار۔